قرآنس سۭتۍ محبت تھاون وول پرٛٮ۪تھ کانٛہہ مُسلمان کرِ یہِ ویڈیو ضروٗر حض شیئر۔ یہِ چھُ سون اکھ بُزرگ حض، ییٚمِس ناو چھُ غلام احمد پرے صٲب، یِمن کہِ وٲنٛس چھِ 73 ؤری، یِم کہِ زن کیپرن شُپین چھِ روزان۔ یِمو کوٚر قرآنِ شریٖفُک ترجمہٕ کٲشِرِ زبانہِ منٛز، اور یہِ ترجمہٕ کرنس لوٚگ یِمن برابر حض 42 ؤری۔ اکھ اکھ وٲڈ چھُ یِمو کٲشِر زبانہِ ہُنٛد ژھونٛڈمُت، یُس قرآنِ مجیدُک صحیح ترجمہٕ ہیٚکہِ کٔرِتھ۔ تو سٲری وٕچھن وٲلۍ ماجہِ، بیٚنہِ، بٲے کرن یہِ ویڈیو ضروٗر حض شیئر، اور ییٚمِس سٲنِس بُزرگس خٲطرٕ، یِمن بُزرگن ہٕنٛز وٕنکیٚن سانہِ کٔشیٖرِ واریاہ زیادٕ ضروٗرت چھِ، یِمن بُزرگن ہٕنٛز رہنمٲیی سانٮ۪ن نوجوانن خٲطرٕ واریاہ زیادٕ ضروٗرت چھِ، أہنٛدِ خٲطرٕ کرن یہِ ویڈیو ضروٗر حض شیئر۔ سانہِ طرفہٕ تہِ چھِ گُلزار احمد پرے صٲبس سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک باد۔ اللہ تعالیٰ تھٲیِن أہنٛز محنت کرٕنۍ حض قبوٗل۔ لاسٹس پٮ۪ٹھ چھِ بیٚیہِ تمام وٕچھن والٮ۪ن ماجن، بیٚنٮ۪ن، باین یِہے گُزٲرِش، یوٗتاہ چلیو تیوٗتاہ کٔرِو یہِ ویڈیو شیئر، اصل ویڈیو گژھن شیئر حض کرٕنۍ۔ باقٕے السلام علیکم۔